बिस्मिल्लाहिर्रहमानिर्रहीम। प्यारे बच्चों, आज 8वीं की उर्दू में जो हमारा सबक है वह है कंप्यूटर का इर्तिकाई सफ़र। कंप्यूटर का इर्तिकाई सफ़र जैसा आपकी स्क्रीन पर भी आ रहा है और बुक में भी आपको यह है सबक, ये मैं पढ़ूँगा, आप तवज्जो रखना। आपने कंप्यूटर इस्तेमाल किया होगा। कंप्यूटर एक ऐसी मशीन को कहा जाता है जो हिसाब लगाने का काम करती है। ये जोड़ और घटा तो करती ही है, इसके अलावा और बहुत से काम भी इससे लिए जाते हैं। साइंस के ज़रिए जो नए नए कंप्यूटर ईजाद हुए हैं वो दरअसल नई किस्म की बरक़ियाती ज़हन हैं। कंप्यूटरों से जो काम अब लिए जा रहे हैं आज से चंद बरस पहले उनका तस्वुर भी मुमकिन न था। आज तो बड़े बड़े हवाई जहाज़ भी कंप्यूटर से उड़ाए जाते हैं और इंसान चांद पर भी कंप्यूटर की मदद से पहुंचा है। रेडियो, टेलीफोन, टेलीविज़न, रेलगाड़ियाँ, छापखाने, अखबारात, कौन सी चीज़ है जिसमें कंप्यूटर से मदद नहीं ली जाती। कंप्यूटर आज की बरक़ियाती ज़िंदगी का अहम तरीन हिस्सा है। इसकी एक छोटी सी मिसाल मोबाइल फ़ोन और बरक़ियाती कैलकुलेटर्स हैं जो हर जगह देखे जा सकते हैं। बैंकों और दुकानों के अलावा आजकल स्कूलों और कॉलेजों के तालिब इल्म और घर के सभी छोटे बड़े भी इनका इस्तेमाल करते रहते हैं। कंप्यूटर या कैलकुलेटर की एक बहुत पुरानी शक्ल एबाकस है। एबाकस लकड़ी के एक चौकोर फ्रेम में बंधे तारों में पिरोए लकड़ी के गोल गोल गट्टों का नाम है। हर तार में 10 गट्टे या मोती पिरो दिए जाते हैं जिनके ज़रिए जमा करने या घटाने का काम आसान हो जाता है। एबाकस हज़ारों साल से चीन और मिस्र में इस्तेमाल होता आ रहा है और आज भी बहुत से मुल्कों के दुकानदार इसका इस्तेमाल करते हैं। 1919 के लगभग पहला इलेक्ट्रॉनिक कंप्यूटर बना था। दूसरी आलमगीर जंग में फ़ौजी मकासद के लिए कंप्यूटर की ज़रूरत महसूस करके इस जदीद कारी पर ज़्यादा तवज्जो दी गई और ऐसे कंप्यूटर बनाए गए जो सिर्फ रियाजी के सवाल ही हल नहीं कर सकते थे बल्कि इनकी यादाश्त में बहुत सी मालूमात रिकॉर्ड भी की जा सकती थीं। आज के ज़माने में ऐसे कंप्यूटर ईजाद हो चुके हैं जो शतरंज खेल सकते हैं, मौसीकी की धुनें बना सकते हैं, मुसव्विरी कर सकते हैं और रियाजी के पेचीदा से पेचीदा सवाल 1 सेकंड के हज़ारवीं हिस्सा में हल कर सकते हैं। जदीद कंप्यूटरों की कारकर्दगी का अंदाज़ा आप इस तरह कर सकते हैं कि कंप्यूटर रियाजी का कोई ऐसा मसला जिसमें कम अज़ कम 10 लाख जमा तफरीक और ज़रब तक़सीम करने होंगे, चंद सेकंड में अपनी यादाश्त में रिकॉर्ड करके इसका हल बता सकता है। आज पढ़ो अतनस तामत, थोड़ा था बे नज़र सबक सनिस नाव कंप्यूटर का इर्तिकाई सफ़र, यानी युस कंप्यूटर युस आज वुचान अमिच तरक्की शुरू कित कन गो
پتہٕ کِتھ کٔنۍ کٔر أمۍ ترقی ارتقا وَنان چھِ برونٛٹھ پکنس ہیوٚر کھسنس ارتقایی سفر گوٚو امہِ چہِ ترقی ہُنٛد سفر پتہٕ چھِ اَسہِ سبق بوٗزۍ تو گوٚبرو آپ نے کمپیوٹر استعمال کیا ہوگا تۄہہِ آسیو کمپیوٹر استعمال کوٚرمُت کمپیوٹر چھِ اکھ سُہ مِشیٖن یُس حساب کرنٕچ کٲم چھِ کران یہِ چھِ جوڑان یعنی جمع کران گٹاوان یعنی تفریٖق کران اَمہِ علاوٕ چھِ واریاہ کامہِ کران اچھا ساینس ذٔریعہٕ یِم نٔے کمپیوٹر ایجاد وۄنۍ گٔے یِم چھِ دراصل نوٚو یُس زن برقیٲتی ذہن انسانس چھُ بجلی ذہن چھُ یعنی کمپیوٹر ذہن چھُ یہِ چھِ اَمچی پیداوار کمپیوٹر سۭتۍ یِم کامہِ وۄنۍ آز چھِ یِوان نِنہٕ تِم چھِ آز برونٛہہ کینٛہہ ؤری اوس نہٕ یِمن ہُنٛد تصور تہِ ذہنس منٛز کِہیٖنۍ آز چھِ بٔڑۍ ہوٲیی جہاز کمپیوٹر سۭتی چلاونہٕ یِوان اِنسان چھِ زوٗنہِ پٮ۪ٹھ کمپیوٹرٕکۍ مدتہٕ سۭتۍ کھسان ریڈیو ٹیلی فون ٹیلی وِجن ریل گاڑِ چھاپہٕ خانہٕ گٔے یَتھ أسۍ پرنٹنگ پریس چھِ وَنان انگریزی پٲٹھۍ چھِ یِوان اَسہِ یہِ سمجھ ییٚتہِ کِتابہٕ یا اخبار یا باقٕے چیٖز چھاپنہٕ یِوان چھِ اخبارات کون سی چیٖز جس میں کمپیوٹر سے مدد نہیں لی جاتی ہے دپان سُہ کُس چیٖزا چھُ یَتھ منٛز نہٕ کمپیوٹرُک مدد چھُ آسان کمپیوٹر چھُ أزچہِ برقیٲتی زندگی یُس زن نہٕ بجلی والی زندگی چھِ یعنی تیز زندگی چھِ امیُک اکھ اہم حصہٕ امِچ لۄکٕٹ مثال چھِ اکھ لۄکٕٹ مثال موبایل فون یُس تۄہہِ تہِ اَتھس منٛز چھُو آسان تہٕ پرٛٮ۪تھ کٲنٛسہِ اَتھس منٛز چھُ آسان یا برقیٲتی کلکُلیٹر یَتھ أسۍ وَنو اَتھ کیٛاہ چھِ وَنان یِم آز لیٹسٹ کلکُلیٹر چھِ آسان اچھا یِم پرٛٮ۪تھ جایہِ أسۍ وٕچھِتھ چھِ ہٮ۪کان بینکن منٛز دُکانو والا سکوٗلن منٛز کالجن منٛز پرٛٮ۪تھ کٲنٛسہِ طالبہِ علمِس گرِ لۄکٹِس بٔڑِس سُہ چھُ یِمن ہُنٛد استعمال کران اچھا کمپیوٹر یُس چھُ یا کلکُلیٹر یعنی شروٗع کتہِ پٮ۪ٹھ چھُ یہِ گوٚمُت اَمِچ گۄڈنِچ پرٲنۍ شکل یُس زن چھِ یعنی اَمِچ بِگنِنٛگ شروٗعات یہِ زامُت تتھ چھِ ایباکس وَنان ایباکس چھِ لٔکرِ ہُنٛد اکھ چوکور فریم آسان یتھ منٛزٕ تارٕ چھِ اکھ أکِس سۭتۍ اورٕ یورٕ لٲگِتھ اتھ فریمس منٛز اور پرٛٮ۪تھ کُنہِ تارس منٛز چھِ 10 پھٔلۍ چاہے تِم لٔکرِ ہٕنٛدۍ چھِ آسان یا کیٚمِکۍ چھِ آسان گول گول پھٔلۍ لاگنہٕ آمٕتۍ پرٛٮ۪تھ یُس زن تار چھِ اتھ منٛز چھِ یِم 10 پھٔلۍ لاگنہٕ یِوان یِتھ کٔنۍ أسۍ تسبیٖح منٛز پن چھُ لاگان ییٚمہِ کہِ ذٔریعہٕ جمع کرُن یا تفریٖق کرُن آسان چھُ گژھان اباکس یُس زن چھُ دپان ساسہٕ بٔدیو ؤریس پٮ۪ٹھ اوس یہِ چیٖنس منٛز مصرس منٛز استعمال گژھان اور آز تہِ چھِ واریاہن مُلکن ہٕنٛدۍ دُکاندار امیُک استعمال کران 1919 لگ بگ یعنی 1919 اتھ منٛز آو گۄڈنیُک الیکٹرانِک کمپیوٹر بناونہٕ اچھا دوٚیِم عالمگیٖر جنگ یُس زن گوٚو اتھ منٛز آو فوجی مقصدو خٲطرٕ فوجی ضروٗرتو خٲطرٕ کمپیوٹرٕچ مدد امِچ ضوٚرتھ محسوٗس کرنہٕ امِچ جدید کٲری یعنی اتھ منٛز نیر انُن اتھ منٛز امچہِ خٲمی دوٗر کرنہِ اتھ منٛز اتھ کیٛاہ چھِ وَنان یہِ اتھ منٛز خوٗبی زیادٕ اننہِ اتھ پٮ۪ٹھ آو توجہ دِنہٕ اور تِتھۍ کمپیوٹر آیہِ بناونہٕ یِم نہٕ صرف ریاضی ہٕنٛدۍ سوال ریاضی چھِ حسابس وَنان میتھمیٹکس ریاضی امکی یٲتۍ سوال چھِنہٕ حل کران کینٛہہ بٔلکہِ یِمن ہٕنٛدِس یاداشتس منٛز میموری منٛز حِفظ کرنُک یُس زن طاقت چھُ اتھ منٛز چھِ واریاہ معلوٗمات واریاہ انفارمیشن معلوٗمات معنی گٔے انفارمیشن رِکاڈ یِوان کرنہٕ أزکِس زمانس منٛز چھِ وُنہِ تِتھۍ تہِ کمپیوٹر یِم زنہٕ چیس شطرنج معنی گوٚو چیس گِنٛدان چھِ اور موسیٖقی ہٕنٛدۍ یِم زن راگ چھِ اتھ کیٛاہ چھِ وَنان یِم بناوان چھِ دُن بناوان چھِ یِتھے کٔنۍ مُصوِری کران چھِ شکلہٕ بناوان چھِ تصویٖر کشی چھِ کران ریٲضی یعنی حسابٕکۍ ووکھٕ کھۄتہٕ ووکھٕ سوال تہِ چھِ سیکنڈ کِس 7مِس یا 7مِس حصس منٛز حل دِوان کٔرِتھ اچھا جدید کمپیوٹر ہٕنٛز کارکردگی ہُنٛد انداز لگیو تۄہہِ یِتھ کٔنۍ کہِ کمپیوٹر ذٔریعہٕ ریاضی ہُنٛد تیُتھ کانٛہہ مسلہٕ تیُتھ کانٛہہ سوال یتھ کم از کم 10 لچھ جمع تفریٖق ضرب تہٕ تقسیٖم کرنہٕ یِن چند سیکنڈن منٛز کینٛژن سیکنڈن منٛز تھایہِ سیکنڈن منٛز تھایہِ ژیٖہن منٛز تھایہِ پننِس حِفظس منٛز میموری منٛز یا یاداشت یُس زن یتھ لیکھِتھ چھُ اتھ منٛز رِکاڈ کٔرِتھ پتہٕ وۄنۍ امیُک حل
اوٚتامَتھ پوٚر اَسہِ آز اَتھ منٛز زَن یِم زَن چھِ وٕچھو سُہ گوٚبرو تھوڑا پَرو أسۍ بیٚیہِ شروٗع پٮ۪ٹھ کَرو أسۍ شروٗع ارتقا ارتقا معنی گوٚو ترقی کرنا برونٛٹھ پَکُن ہیوٚر کھسُن اچھا کامیٲبی کُن گژھُن اچھا پتہٕ چھُ لیکھِتھ آپ نے کمپیوٹر استعمال کیا ہوگا کمپیوٹر ایک ایسی مشین کو کہا جاتا ہے جو حساب لگانے کا کام کرتی ہے جوڑ اور گھٹا تو سکتی ہے اس کے علاوہ بہت سے کام بھی اس سے لیے جاتے ہیں سائنس کے ذریعے جو نئے نئے کمپیوٹر ایجاد ہوئے ہیں وہ دراصل نئی قسم کی برقیاتی الیکٹرک یتھ أسۍ وَنو انگریزی پٲٹھۍ ذہن کمپیوٹروں سے جو کام لیے جا رہے ہیں آج سے چند برس پہلے کینٛہہ ؤری برونٛہہ ان کا تصور بھی ممکن نہ تھا یعنی ذہنس منٛز ہیٚکہِ نہٕ یہِ یِتھ کینٛہہ آج تو بڑے بڑے ہوائی جہاز بھی کمپیوٹر سے اڑا لیے جاتے ہیں اور انسان چاند پر بھی کمپیوٹر کی مدد سے پہنچا ہے ریڈیو ٹیلی فون ٹیلی ویژن ریل گاڑیاں چھاپ خانے اخبارات کون سی چیز ہے جس میں کمپیوٹر سے مدد نہیں لی جاتی کمپیوٹر آج کی برقیاتی زندگی تیز زندگی برقیاتی معنی کہ اَمہِ جایہِ تیز زندگی ہُنٛد اکھ اہم حصہٕ آج ایک چھوٹی سی مثال موبائل فون اور برقیاتی کیلکولیٹرس ہیں یعنی کمپیوٹر اَسہِ لۄکٕٹ مثال چھِ یہِ تہِ جو ہر جگہ دیکھے جا سکتے ہیں یِم أسۍ پرٛٮ۪تھ جایہِ وٕچھان بینکن منٛز بینکوں اور دکانوں کے علاوہ آج کل اسکولوں اور کالجوں میں طالب علم اور گھر کے سبھی چھوٹے بڑے بھی ان کا استعمال کرتے ہیں یُس زن صحیح کَتھ چھِ کمپیوٹر یا کیلکولیٹر اَمِچ پرٛٲنۍ شکل چھِ ایباکس ABACUS ایباکس اچھا ایباکس کیٛاہ چھِ ایباکس شروع تصویر چھِ یِتھَے کٔنۍ کہِ لٔکرِ ہُنٛد اکھ ژُکوٗنٛجل فریم یَتھ منٛز زن تارِ منٛز چھِ آسان لٲگِتھ اور 10 تارٕ چھِ آسان لٲگِتھ پرٛٮ۪تھ تارِ منٛز چھِ یِوان 10 اَتھ کیٛاہ چھِ وَنان پھٔلۍ برنہٕ اور پتہٕ چھِ یِوان یہِ بنٛد کرنہٕ ییٚمہِ سۭتۍ جمع تفریٖق چھِ ہٮ۪کان اِنسان اَصٕل پٲٹھۍ کٔرِتھ ایباکس چھِ ساس بٔدیو ؤریو پٮ۪ٹھ چیٖنس منٛز تہٕ مصرس منٛز آباد ایباکس چھِ یعنی چلاوان ٲسۍ واریاہ برونٛہہ پٮ۪ٹھ ہتھ ؤریو ساس بٔدیو ؤریو پٮ۪ٹھ ٲسۍ مصرس منٛز چیٖنس منٛز اَمیُک استعمال چلان آز تہِ چھِ واریاہن مُلکن منٛز دُکاندار اَمیُک استعمال کران یہِ اوس أزیُک اَسہِ سبق اَمہِ برونٛٹھ کُن پکو أسۍ پتہٕ نٔیِس سبقس منٛز